اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مجھے ساتویں جماعت کے بچوں کو مضمون اردو پڑھانا ہے اور جو ٹاپک ہم آج پڑھنے جا رہے ہیں، اس کا عنوان ہے برزہامہ کی تاریخی اہمیت۔ پیارے بچوں، آپ کو یاد ہوگا کہ اس سبق کا آدھا حصہ ہم نے پچھلے کلاس میں پڑھا ہے اور ہم آج اس کا باقی حصہ پڑھنے جا رہے ہیں۔ میں بچوں سے یہ گزارش کروں گا کہ وہ اپنی کتابیں نکال کے سامنے رکھیں گے اور پیج نمبر 90 نکال کے رکھیں گے، تاکہ ہم اس سبق کا اگلا حصہ شروع کریں گے۔ پیارے بچوں، آپ کو یاد ہوگا کہ ہم نے یہاں تک پڑھا تھا کہ جو یہ برزہامہ ہے، وہاں جو قدیم چیزیں دریافت ہوئی ہے، ان سے پتہ چلتا ہے کہ یہ کشمیر کی قدیم ترین دریافت شدہ بستی ہے اور جو آثار قدیمہ نے یہاں جو کھنڈرات نکالے ہیں، جو آثار قدیمہ نے یہاں جو چیزیں دریافت کی ہے، ان سے پتہ چلتا ہے کہ یہ پتھر کے زمانے کی، یعنی ابتدائی زمانے کی تہذیب کا پتہ دیتا ہے۔ یعنی اس ماہرین نے اس کو چار ادوار میں، یعنی چار ادوار یا زمانے متعین کیے، یعنی اَتھ چھِ یِمو ژور دور بنٲومٕتۍ۔ یُس یہِ پتھر کا زمانہ چھُ یا ابتدائی زمانہ، اَتھ ہسا چھِ ژور، یعنی ژورن ادوارن منٛز چھُکھ یہِ تقسیٖم آمُت کرنہٕ، یعنی اَمِکۍ تہِ چھِ ژور حصہٕ چھِ اَتھ آمٕتۍ کرنہٕ۔ یعنی آج ہمیں یہاں سے پڑھنا، برزہامہ کے باشندے شروع میں گڑھے نما غاروں میں گزر بسر کرتے تھے۔ یعنی جو برزہامہ کے لوگ تھے، وہ گڑھے نما، یعنی تِم ٲسۍ تِم، یہِ ہسا یہِ زٔمیٖنَس تَل تِم ٹرٛنچ ہی کھنان، دوٚب کھنان، تِمنٕے منٛز چھِ ٲسمٕتۍ یِم پَنٕنۍ زِندگی بسر کران۔ یہاں جو گڑھے دریافت ہوئے ہیں، دَپان ییٚتہِ، اَتہِ یِم یِم گڑھ چھِ دریافت آمٕتۍ کرنہٕ، یعنی تِم، یہِ ہسا یہِ غار چھِ آمٕتۍ دریافت کرنہٕ، وہ 3 سے 4 میٹر گہرے ہے، تِم چھِ 3 پٮ۪ٹھ 4 میٖٹر کۭتیٛاہ کھٔلۍ اور 4 سے 5 میٹر چوڑے ہے، یعنی اَکھ چھِ، یہِ ہسا 4 پٮ۪ٹھ 5 میٖٹر چھِ کھٔلۍ تہٕ بیٚیہِ چھِ سٔنۍ تقریٖباً 3 سے 4 میٹر، 4 سے 5 میٹر چوڑے ہے، یعنی کھٔلۍ چھِ 4 پٮ۪ٹھ 5 میٖٹر تام، 3 پٮ۪ٹھ 4 میٖٹر تام چھِ سٔنۍ۔ ان گڑھوں کو نکیلے پتھروں سے کھودا گیا ہے۔ دَپان یِم ہسا چھِ آمٕتۍ نکیلے پتھروں، یعنی تِمو کَنیو سۭتۍ، یِم تیز دار تِم کَنیو سۭتۍ چھِ آمٕتۍ تِم بناونہٕ یِم گڑھ۔ ان کے دہانے نسبتاً تنگ ہے۔ بعض گڑھوں میں دیوار کے ساتھ زینے بنے ہوئے ہیں، جن کے ذریعے سے لوگ ان میں اتر جاتے تھے۔ یعنی پٮ۪ٹھٕ چھُ یِمَن آسان اوس کَمٕے یہِ یَلہٕ تھوٚومُت، یَپٲرۍ یِم اَتھ منٛز اَژان چھِ ٲسمٕتۍ۔ دہانے پر کمبے گاڑنے کے نشان پائے جاتے ہیں۔ لگتا ہے کہ برف اور بارش سے بچنے اور گڑھوں کو محفوظ رکھنے کے لیے ان پر چھت بنائی جاتی تھی۔ تہٕ دَپان یہِ ہسا چھِ یِوان، یہِ ہسا یہِ اَتھ پٮ۪ٹھ تحقیٖق کرنہٕ کہِ یِم ہسا چھِ ٲسمٕتۍ تقریٖباً بٲرشہِ تہٕ شیٖنہٕ تہٕ روٗدٕ نِش بچنہٕ خٲطرٕ یِمَن گڑھن محفوظ رکھنے کے لیے ان پر چھت بنائی جاتی تھی۔ اَتھ پٮ۪ٹھ چھِ ٲسمٕتۍ یِم چھت بناوان، یعنی یِتھ پٲٹھۍ أسۍ آز چھِ پَش بناوان، اَمہِ قٕسمہٕ چھِ ٲسمٕتۍ یِم چھت بناوان۔ یہ چھت بھونچ پتھر کی ہوتی تھی، یعنی اَتھ ٲسۍ کَنہِ ہُنٛدُے اوس، یُس یہِ کھٔج کٔنۍ اَکھ، سُے چھِ ٲسمٕتۍ یِم پٮ۪ٹھٕ اَتھ تھاوان۔ گڑھوں کے باہر ادھ جلے بھونچ پتھر سے اس کے استعمال کا پتہ چلتا ہے۔ یعنی اَمہِ سۭتۍ ہسا چھِ اَسہِ لگان پتہ، یُس مےٚ تِم اَڈلِچ تِم دٔزمٕژ ہِش کَنہِ، ییٚمہِ سۭتۍ چھِ لگان اَسہِ پتہ۔ گڑھوں میں راکھ اور کوئلہ دریافت ہوا ہے۔ اَتہِ ہسا چھِ یِم راکھ تہٕ بیٚیہِ کولہٕ تہِ دٔریافت گٔمژٕ، یعنی اَتہِ چھِ درٛامژٕ یِم کول تہِ، یعنی یِم چھِ ژٕنٮ۪ن ہُنٛد استعمال۔ اس بات کا اشارہ ہے کہ ان میں لوگ رہتے تھے اور چولہا جلاتے تھے۔ اَمہِ سۭتۍ چھِ لگان پتہ یہِ کہِ یِم ہسا چھِ ٲسمٕتۍ، یہِ ہسا، یعنی نارُک استعمال کران، یعنی اَتھ منٛز چھِ ٲسمٕتۍ یِم بسان، بیٚیہِ چھِ ٲسمٕتۍ نار تہِ زالان، یعنی چولہا جلاتے تھے، یَتھ تہِ أسۍ دانہٕ چھِ وَنان، سُہ چھِ ٲسمٕتۍ زالان تَمہِ وقتہٕ، نار ٲسمٕتۍ زالان۔ ایسے آثار بھی ملتے ہیں، تِتھۍ آثار تہِ چھِ میلان، جن سے پتہ چلتا ہے کہ گرمیوں میں یہ لوگ گاڑے سے باہر بھی چولہا جلاتے تھے۔ تہٕ یعنی ییٚلہِ ہسا، یعنی سردیَن منٛز چھِ ٲسمٕتۍ اَتھ غارَس منٛز، یعنی یِتھ پٲٹھۍ أسۍ وٕچھان چھِ آز تہِ کُنہِ کُنہِ جایہِ تِم، یہِ ہسا یہِ، یِمَن أسۍ کوٹھ چھِ وَنان، تہٕ یِم گرمیَن منٛز ہسا چھِ ٲسمٕتۍ تِم نٮ۪برٕ کَنہِ تِم نار زالان، یہِ دانہٕ زالان، یعنی رَننہٕ خٲطرٕ، رَننہٕ پھاکنہٕ۔ کشمیر کے یہ قدیم باشندے گڑھوں میں شاید اس لیے رہتے تھے کہ موسم سرما کی شدید سردی اور برف باری سے محفوظ رہے۔ تہٕ یِم چھِ ٲسمٕتۍ یِمَن گڑے نُما غارَن منٛز تَوَے روزان کہِ یُس ہسا یہِ سردی ہُنٛد موسم اوس واتان، شدیٖد سردی نِش بچنہٕ خٲطرٕ تہٕ تَمہِ نِش محفوٗظ روزنہٕ خٲطرٕ چھِ ٲسمٕتۍ یِمَن غارَن منٛز بیٚہوان۔ ابتدائی دور میں یہ لوگ مٹی کے برتنوں کا استعمال کرتے تھے، یعنی گۄڈٕنِکِس دورَس منٛز چھِ ٲسمٕتۍ یِم مٹی ہٕنٛدۍ، یعنی میٚژِ ہٕنٛدۍ بانہٕ استعمال کران، یعنی أسۍ یَتھ کتریوٗ بانہٕ أسۍ وَنان چھِ۔ یہاں جو برتن دریافت ہوئے ہیں وہ بے ڈھنگ ہے۔ سیاہ مائل رنگ کے ان برتنوں کی باہری سطح پر گھاس کے بنی چٹائیوں کے نشانات ہے۔ یعنی یِمَن ہسا چھِ یِم تِم پتجن ہٕنٛدۍ نِشان چھِ یِمَن بانَن یِوان لَبنہٕ۔ ہاتھ سے بنائے گئے ان برتنوں کو سکھانے کے لیے شاید چٹائی پر رکھا جاتا تھا۔ یعنی یِم ہسا یِم ہۄکھناونہٕ خٲطرٕ چھِ ٲسمٕتۍ شاید یِمَن پتجن پٮ۪ٹھ یِمَن تھاوان، تَوَے چھِ یِمَن تِم نِشان۔ اس طرح کے برتن شمالی چین اور بلوچستان میں بھی دریافت ہوئے ہیں۔ دَپان اَمہِ قٕسمٕکۍ یِم ہسا یِم بانہٕ چھِ آمٕتۍ بلوچستانَس تہٕ چیٖنَس منٛز دریافت۔ مطلب تَتہِ تہِ چھِ یِم اَمہِ قٕسمٕکۍ برتن۔ اس طرح کے برتن شمالی چین اور بلوچستان۔ اچھا، ابتدائی دور کے یہ باشندے مچھلیوں کا شکار بھی کرتے تھے۔ دَپان گۄڈٕنِکِس دورَس منٛز چھِ ٲسمٕتۍ یِم یِمَن گاڈَن ہُنٛد شِکار تہِ کران۔ یہ لوگ ہڈیوں کے آلات تیار کرنے میں بھی مہارت رکھتے تھے۔ یِم لوٗکھ اَتہِ بسان چھِ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ یِم جانوَرَن ہٕنٛدۍ أڈجَن ہٕنٛدۍ، تِمَن چھِ ٲسمٕتۍ آلات بَناوان، یعنی تَمہِ سۭتۍ شِکار وِکار وغٲرٕ چیٖز کران۔ تہٕ یَتھ منٛز تہِ چھِ ٲسمٕتۍ یِم مٲہِر۔ یہاں پر ہڈیوں کے بنے ہوئے مچھلیاں پکڑنے کے کانٹے، سوئیاں، آری، چاقو، زمین کھودنے کے ہتھیار وغیرہ ملتے ہیں۔ دَپان یِم ہسا یِم گاڈٕ رَٹنہٕ خٲطرٕ تِم کٔنٛڈۍ تہٕ سوٗیاں، بیٚیہِ آرِ، بیٚیہِ چاقوٗ، یِم شراکہٕ، زمین کھودنے کے ہتھیار، یعنی زٔمیٖن کھننہٕ خٲطرٕ سُہ ہتھیار تہِ چھُ اَتہِ لَبنہٕ یِوان۔ یہاں پتھروں کے اوزار بھی ملے ہیں، یعنی یِمن کَنٮ۪ن ہٕنٛدۍ اوزار تہِ چھِ اَتہِ میلان۔ تانبے سے بنی بعض چیزیں ماہرین کے خیال میں یا تو یہاں چین سے آئی ہے، تہٕ اَتہِ ہسا چھِ یِم ترٛامٕکۍ تہِ کینٛہہ چیٖز، یِم مٲہرَن ہُنٛد خیال چھِ، یِم تقریٖباً چیٖنہٕ پٮ۪ٹھ چھِ آمٕتۍ، أنۍمٕتۍ اور۔ یہ یا پھر چینی سامان کو دیکھ کر بنائی گئی، یا چھُ چیٖنُک سامان وٕچھِتھ بناونہٕ آمٕتۍ۔ تہٕ آز پَرو أسۍ یُتُے، تہٕ اَمہِ مٔزیٖد پَرو أسۍ بیٚکِس کلاسَس منٛز۔ دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔